کٲنٛسہِ بَچَس ترُک چھِ، سٕژنہِ ترُک چھِ لَگان، مول تہٕ موجی یوت چھِنہٕ برداشت کَران کِہیٖنۍ۔ اگر اَکھ اِنسان ترقی کَرِ، بوے تہِ نہٕ گژھٮ۪س نہٕ خۄش کِہیٖنۍ، بیٚنہِ تہِ نہٕ گژھٮ۪س نہٕ خۄش کِہیٖنۍ۔ ہمساے، رِشتہٕ دار، پَنُن دوس، قریٖبی دوس، ییٚمِس سِر چھِ وَنان أسۍ پَنٕنۍ، سُہ تہِ گژھِ نہٕ خۄش کِہیٖنۍ۔ بَس اَکھ زٕ نفر گژھنَس خۄش، سُہ گوٚو وٲحد سُہ شخص، مول، تہٕ بیٚیہِ گوٚو سُہ موج۔ بے شک۔ اس لیے چھِ مٲلِس ماجہِ چھِ قدٕر کَرٕنۍ۔ ماجہِ ہٕنٛدٮ۪ن کھۄرن تَل چھِ جنت۔ ماجہِ ہٕنٛدٮ۪ن کھۄرن تَل چھِ جنت۔ مٲلِس ماجہِ سۭتۍ ٲسِو کَران ژیٖرۍ کَتھ، اَسان گِنٛدان، اَسناوان ٲسِوُن، گِنٛدناوان ٲسِوُن، تِکیٛازِ أمۍ تہِ چھُنو تُہۍ لۄکچارَس آسان اَسنٲومٕتۍ، گِنٛدنٲومٕتۍ۔ یہِ چھِ أکِس جوانَس سونٛچُن، یہِ مول موج یہِ چھِ تہٕ چھِ کیٛاہ؟ یہِ ؤنِو تٔمِس نفرَس، ییٚمِس اِنسانَس لۄکچارَس مول تہٕ موج آسہِ روومُت۔ تٔمِس جوانَس ؤنِو تُہۍ یہِ، کِژھ فیٖلِنٛگ چھے ژےٚ باسان مٲلِس تہٕ ماجہِ ہٕنٛز؟ سُہ جوان وَنیو تۄہہِ اَمِچ جواب۔ پَیی چھَنہٕ لَگان، ییٚلہِ موج چھِ کَران صُبحٲے پنٛنِس اولادَس چھَس وَنان، یا اولاد چھِ وَنان ماجہِ، "بہٕ نیرَے مٔمی، مےٚ چھِ کامہِ گژھُن یا مےٚ چھِ ڈیوٹی گژھُن۔" موج چھِ أمِس وَنان، "نیر گژھ خۄدایَس حوالہٕ۔" أمِس چھِ ییٖتِس ٹایمَس یہِ رٲچھ آسان، ییٖتِس ٹایمَس نہٕ یہِ بیٚیہِ چھِ یِوان ماجہِ نِش۔ تابال چھِ أزِکۍ جوان، آز چھِ وٕچھان، آز چھِنہٕ ماجہِ سۭتۍ، آز چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ کَران ماجٮ۪ن سۭتۍ، یِتھ پٲٹھۍ چھِ کَران تِم کَتھ، یِتھ پٲٹھۍ چھِ کَران کَتھ۔ موج چھِ زَن کھۄرو تَل ژَلان زٔمیٖنٕے نیٖرِتھ۔ کیٛاہ بَنہِ سٲنِس معاشرَس وٕنکیٚنَس؟ سٲنِس معاشرَس سۭتۍ گوٚو تہٕ گوٚو کیٛاہ؟ یِم گٔے لۄکٕٹۍ لۄکٕٹۍ جوان۔ بَڑٮ۪ن ہٕنٛز چھِ کَتھٕے۔ بَڑٮ۪ن ہٕنٛز چھِنہٕ کَتھٕے۔ زاہد صٲب، لاسٹَس پٮ۪ٹھ کیٛاہ میسیج عوامَس خٲطرٕ؟ لاسٹَس پٮ۪ٹھ چھِ یِژٕے میٛٲنۍ میسیج۔ بہٕ چھُس پنٛنٮ۪ن بایَن، پنٛنٮ۪ن جوانَن کَران اَکھ اپیٖل چھُس بہٕ کَران، یہِ مول موج رٔچھتون۔ یہِ مول موج چھِ آسان کیٛاہ؟ یہِ چھِ جنتُک اَکھ تھمب آسان اَکہِ اَندٕ، بیٛاکھ آسان بیٚکہِ اَندٕ۔ یِمَے زٕ نِنو تۄہہِ جنتَس سۭتۍ پانَس، اگر تۄہہِ یِمَن مٲلِس تہٕ ماجہِ قدٕر کٔرٕو۔ تہٕ مہ کٔرۍتو یِمَن مٲلِس ماجہِ بے قدری کِہیٖنۍ، تِکیٛازِ مول موجی یوت بَنیو نہٕ کِہیٖنۍ حظ۔